السلام علیکم ورحمۃ اللہ۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ ولا تهنوا ولا تحزنوا وأنتم الأعلون إن كنتم مؤمنين۔ تُہۍ سٲری چھِو بخوبی و بہتر زانان کہِ اسرائیل کہِ ایرانس پٮ۪ٹھ جارحیت تہٕ بربریت تہٕ حملہٕ پتہٕ چھُ پوٗرٕ دُنیاہس منٛز اکھ اضطرٲبی کیفیت طٲری سپدیمٕژ۔ اور ثٲبت گوٚو کہِ یہِ غٲصِب حکوٗمت چھَنہٕ امن یژھان کینٛہہ، بلکہِ امیُک ہدف چھُ دُنیاہس منٛز افراتفری، فتن و فساد، تقسیٖم بندی، ظُلم، بربریت، لوٗٹ کھسوٗٹ، مار داڑ و انسٲنیت تہٕ مُسلمان نابوٗد کرٕنۍ۔ خوب، مےٚ چھُنہٕ ییٚتٮ۪تھ کانٛہہ سیٲسی گفتگو کرٕنۍ کینٛہہ، بلکہِ تۄہہِ سۭتۍ گۄڈٕنِچ لٹہِ ییٚمہِ طریٖقہٕ ہم کلام گژھنُک مُدعا و مقصد چھُ یہِ کہِ واریاہو عزیٖزانو تہٕ دوستانو کوٚرُکھ تقاضہٕ۔ و یُتھُے انسان میٖڈیا رپورٹسن کُن اکھ نظر چھُ تراوان، پنٕنۍ اکھ ذمہٕ دٲری سپدِتھ سرزمینِ ایران پٮ۪ٹھے پننہِ کٲشِرِ قومہٕ خٲطرٕ اکھ پیغام۔ حق چھُ بنان کہِ یِم عزیٖزان یا والدین پننٮ۪ن بچن ہٕنٛدِ خٲطرٕ پریشان، غمگیٖن یا نگران چھِ، کیونکہ اکھ فطری قانوٗن تہٕ عمل چھُ یہِ کہِ انسان چھُ پننٮ۪ن قرابت دارن سۭتۍ، پننٮ۪ن عزیٖزانن سۭتۍ، پننٮ۪ن دوستانن سۭتۍ اکھ وابستگی تھاوان۔ لہذا یِمن صورت حالن منٛز غمگیٖن گژھُن، پریشان سپدُن، نگرٲنی ہُنٛد اظہار کرُن چھُ حق بجٲنب۔ مگر اگر نہٕ أسۍ یِمن صورت حالن درمیان صبرُک، استقامتُک، دوٗر اندیشی تہٕ حکمت عملی ہُنٛد مظاہرٕ کرو کینٛہہ، دۄنوٕنی طرفن گژھن اَمِکۍ منفی اثرات مرتب۔ یعنی اَکہِ طرفہٕ چھُ اسرائیل تمام تر حمایت تہٕ قدرت سان ایرانس پٮ۪ٹھ وٕنکیٚنس حملہٕ کران، اور ایران تہِ چھُ پنٕنۍ تمام تر وسٲیلو خداے سٕنٛدِ مدتہٕ سۭتۍ، لُکن ہٕنٛدِ حمایتہٕ سۭتۍ امیُک مقابلہٕ کٔرِتھ پننٮ۪ن شہرین یا یِم زن ییٚتہِ باقٕے ممٲلکن ہٕنٛدۍ چاہے پران چھِ، چاہے تجارت چھِ کران، تِمن تحفظ دِنہٕ خٲطرٕ، تِمن امن فراہم کرنہٕ خٲطرٕ تمام تر اقدامات انجام دِوان۔ مگر افسوس تہٕ صد افسوس، اکہِ طرفہٕ چھُ ظٲہری جنگ، ییٚمیُک شکار وٕنکیٚنس تنہا ایران چھُ اور تنہا چھُ امیُک مقابلہٕ کران۔ فلسطینُک عوام چھُ امیُک شکار۔ مگر بیٚکہِ طریٖقہٕ چھُ اکھ سائیکولوجیکل وار، یُس سوشل میڈیا تھرو، ییٚمیُک شکار وٕنکیٚنس پوٗرٕ دُنیاہس منٛز عوام چھُ۔ اور افسوس تہٕ صد افسوس، غٲر شعوٗری طور تہٕ شعوٗری طور چھِ أسۍ دُشمن یا اسرائیلس آلہ کار بٔنِتھ تٔمِس مدد کران۔ یُتھُے راتہٕ پٮ۪ٹھٕ میڈیا رپورٹسن کُن اکھ نظر چھِ تراوان، سُہ ماحول چھُ یِوان تیار کرنہٕ کہِ زن چھِ ایرانس منٛز غٲر مُلکی، خاص کر کٔشیٖرِ ہٕنٛدٮ۪ن سٹوڈنٹن یا یِم زن ییٚتہِ زندگی گُزاران چھِ، تِہنٛز زندگی چھےٚ اجیرن بنیمٕژ۔ وننہٕ چھُ یِوان، غذا چھُنہٕ کِہیٖنۍ، خورد و خوراک چھُنہٕ کِہیٖنۍ، انٹرنیٹ نسا چھُنہٕ کِہیٖنۍ۔ خوب جنگی صورت حال چھِ، مگر باوجوٗد یِم سخت صورت حال وٕنکیٚنس ایرانس چھُ پیش، یِم قربٲنی وٕنکیٚنس ایران چھُ دِوان، زندگی چھِ ییٚتہِ معموٗل پٲٹھۍ پکان۔ اگر وۄنۍ کُنہِ جایہِ چھُ یِوان وننہٕ کہِ احتیاط کٔرۍزیو، اُکُن نسا گٔژھۍزیو نہٕ نزدیٖک کینٛہہ، یہِ چھُ سٲنی سلامتی باپتھ۔ اگر انٹرنیٹٕچ سپیڈ چھےٚ کُنہِ وِزِ مُتٲثر گژھان، اتھ چھِ پتہٕ کنٮ۪تھ اکھ حکمت۔ باقٕے، کیونکہ اکثر تعداد چھےٚ ییٚتہِ سٹوڈنٹن ہٕنٛز تہرانس منٛز، شیرازس منٛز، اصفہانس منٛز، ارومیہ یا مختلف جاین، قُمس منٛز چھِ اکھ بٔڑ تعداد۔ مےٚ کوٚر تقریباً شخصی سارنٕے سٹوڈنٹن سۭتۍ، یِم زن نُمایندگان تہِ چھِ تِہنٛدۍ، یا تہرانس منٛز چھِ، مختلف سٹیٹن منٛز چھِ، تِمن سۭتۍ رٲبطہٕ۔ سٲری چھِ امن و امانس منٛز، نگران گژھنٕچ چھنہٕ کانٛہہ ضروٗرت کینٛہہ، بلکہِ بعنوانِ مُسلمان، بعنوانِ کٲشُر قوم، اَسہِ چھُ وٕنکیٚنس صبرُک تہٕ یکجہتی ہُنٛد اظہار کرُن۔ اور حکوٗمت ہندوستان چھےٚ بڑٕ باریٖک بینی سان حالاتن مُشاہدٕ کران۔ ایواکویشن خٲطرٕ چھِ کٔشیٖرِ پٮ۪ٹھ تہِ شخصیاتو رٲبطہٕ کوٚرمُت حکوٗمتِ ہندوستانس سۭتۍ اور مِل کر ییٖتِس کالس نہٕ Government of India, Government of Iran کانٛہہ فٲصلہٕ تُلہِ کینٛہہ، تیٖتِس کالس ہیٚکہِ نہٕ یہِ اِمکان سپدِتھ کینٛہہ۔ تہٕ فی الحال از یُس زن اکھ سلامتی تہٕ بچن ہٕنٛدِ بہبوٗد خٲطرٕ آو اکھ قدم تُلنہٕ، سُہ یہِ کہِ تِم آیہِ تہران پٮ۪ٹھ فی الحال قُم منتقل کرنہٕ۔ تِمن آو تتہِ جاے فراہم کرنہٕ کہِ تاکہِ تِم روزن امانس منٛز۔ تمہِ مزید باقٕے تہرانس منٛز یا مُختٔلِف جاین، ییٚتہِ چھُ معموٗل پٲٹھۍ سورُے پکان، یعنی ٹریفک چھُ معموٗل پٲٹھۍ، شاپنگ مالز چھِ، سینما چھُ، سارنٕے جاین، حتیٰ ایجوکیشن سینٹرز چھُ، بینک چھُ وغیرہ، سورُے چھُ معموٗل پٲٹھۍ پکان۔ تِتھ چھنہٕ صوٗرت حال کینٛہہ یِتھ کٔنٮ۪تھ میٖڈیا چھُ اکھ ماحول تیار یژھان کرُن، تِژھ چھنہٕ واقعیت کینٛہہ۔ اور تمہِ مزید أسۍ چھِ ییٚتی خوٗب سرزمیٖنِ قُمس منٛز چھِ تقریباً 100، 150 فیملیز، یعنی یِم زن چھِ زندگی گُزاران۔ أسۍ چھِ ییٚتہِ پران اور فیملیزن سۭتۍ چھِ اَسہِ تہِ چھِ ژور ژور نفر، پانٛژھ پانٛژھ نفر، ترٛےٚ ترٛےٚ نفر گرس منٛز، لۄکٕٹۍ لۄکٕٹۍ بچہِ چھِ اَسہِ تہِ۔ تہٕ نگران کرنٕچ، پریشان گژھنٕچ، غمگیٖن گژھنٕچ چھنہٕ صوٗرت حال کینٛہہ۔ اور کُنہِ جایہِ تہِ اگر کٲنٛسہِ بچس کُنہِ قٕسمٕچ ضروٗرت آسہِ، سُہ ہیٚکہِ اَسہِ سۭتۍ رٲبطہٕ کٔرِتھ۔ تہٕ انشاءاللہ یِم صوٗرت حال تہِ روزن نہٕ کینٛہہ، یہِ وقت تہِ ٹلہِ۔ تہٕ مگر ہوشیار تہٕ بیدار روزنٕچ چھِ ضروٗرت۔ میٖڈیاہس منٛز چھُ کینٛہہ عناصر، یعنی یِم زن اکھ ماحول چھِ تیار کران کہِ بجایہِ اس کہِ أسۍ گژھِ وٕنکیٚنس ایرانس سۭتۍ یکجہتی ہُنٛد اظہار کرٕنۍ، ایرانس لرِ لوٚر روزٕنۍ، ایرانس ہمت دِنۍ، کیازِ کہِ فلسطین چھُ برونٛہہ کنٮ۪تھ۔ أمۍ غٲصِب اسرائیلن کیٛاہ کوٚر تتہِ؟ تتہِ کیٛاہ روٗد باقٕے؟ تتہِ کیٛاہ روٗد؟ تتِکۍ بچہِ چھِ آبہٕ خٲطرٕ، کھٮ۪نہٕ خٲطرٕ ترسان۔ تہٕ وۄنۍ وٕنکیٚنس کرو أسۍ یُتھ ماحول تیار کہِ ایران بعنوانِ خود مظلوٗم، مگر خۄداے سٕنٛدِ مدتہٕ سۭتۍ طاقتور، أمِس ظٲلمس سۭتۍ مُقابلہٕ کران۔ أسۍ چھِ غٲر شعوٗری طور دُشمنس کران یٲری۔ امہِ علاوٕ چھُس بہٕ پننٮ۪ن سیٲسی مذہبی رہنُماہن تہِ اکھ استدعا کران، اکھ اپیل کران کہِ صحیح منابعو پٮ۪ٹھ کٔرِو اطلاعات حٲصِل تہٕ پتہٕ ٲسِو بیانات دِوان، پتہٕ ٲسِو اظہارِ نظر کران یِمن صوٗرت حالن پٮ۪ٹھ، کیونکہ تُہۍ چھِو رہنما، تُہۍ چھِو وتہٕ ہاوٕکۍ۔ اگر تُہۍ یِمن صوٗرت حالن منٛز امہِ سائیکولوجیکل وارٕکۍ شکار سپدِو، عوامس چھُ خۄداے حٲفظ۔ لہذا خۄداوندِ مُتعال تھٲیِن سارنٕے سلامت۔ تہٕ بیٚیہِ اکہِ پھِرِ سرزمیٖنِ قُم پٮ۪ٹھے اگر زن ییٚتہِ کُنہِ تہِ قٕسمٕچ کٲنٛسہِ بچس آسہِ ضروٗرت، سُہ ہیٚکہِ اَسہِ سۭتۍ ییٚتہِ رٲبطہٕ کٔرِتھ۔ تہٕ انشاءاللہ حکوٗمت ہندوستان، خاص کر ییٚتہِ ایمبیسی چھِ امہِ خٲطرٕ سٹوڈنٹن سۭتۍ رٲبطس منٛز، تہٕ یُتھُے تہٕ ایواکویشن خٲطرٕ تِتھۍ صوٗرت حال بنن، زٔمیٖن گژھِ فراہم، تِم تُلن تمہِ خٲطرٕ اقدام۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔